پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مودی حکومت چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن حریت پسند لُکن ہٕنٛز زٔمیٖن جائیداد ہیٖلن بہانن تہٕ اَپزٮ۪ن الزاماتن تحت ضبط کران۔ مُدعا تہٕ مقصد چھِ کٲشِرۍ آزٲدی پسند لُکھ پننہِ حقہِ خود ارادیت کہِ مطالبہٕ نِش دست بردار سپدن باپتھ مجبوٗر کرٕنۍ۔ حال حالٕے آیہِ سرینگرٕ، شُپین تہٕ ورمُلہِ مزید ژور جائیداد UAPA ہِوِس سیاہ قانوٗنس تحت ضبط کرنہٕ، ییٚلہِ زن امہِ برٛونٛہہ جماعت اسلٲمی ہٕنٛدۍ تنظیٖمی اثاثہٕ تہٕ حریت کانفرنسس منٛز شٲمِل آزٲدی پسند سیٲسی جمٲژن ہٕنٛدۍ سرکردٕ ورکرن تہٕ سیٲسی کارکُنن ہٕنٛز ذٲتی زٔمیٖن جائیداد تہِ ضبط کرنہٕ آیہِ۔ اکہِ طرفہٕ چھِ نریندر مودی بھارتی قٲبض فوجچہِ قتل و غارت گری تہٕ بدنام زمان NIA، SIA تہٕ ED ہِوٮ۪ن بھارتی تحقیقاتی ایجنسین تہٕ ادارن ہٕنٛدۍ ذٔریعہٕ خوف و ہراس کِس ماحولس منٛز کٲشرٮ۪ن ہٕنٛز بے بسی تہٕ مجبوٗری ہٕنٛز خاموشی، مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امن واپسی ہٕنٛدِ میڈیا پروپیگنڈ ذٔریعہٕ عالمی برادری مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ اصل ناترا صورت حال نِش گمراہ کرنٕچ کوٗشش کران، ییٚلہِ زن دوٚیمہِ طرفہٕ کٲشرٮ۪ن ہٕنٛز زٔمیٖن جائیداد ضبط تہٕ کٲشرٮ۪ن نوجوانن ہٕنٛز گرفتٲرین ہُنٛد سلسلہٕ تہِ بدستور جٲری چھِ۔ نریندر مودی حکومتن ییٚلہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوری تہٕ یکطرفہٕ اقدام کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت تہٕ خاص کر کٲشرٮ۪ن ہٕنٛدٮ۪ن شہری حقوٗقن تحفظ فراہم کرن وول پنژریے ختم کوٚر، تَمہِ ساتہٕ آو مودی حکومتٕکہِ طرفہٕ یہِ اپُز تہٕ بے بُنیاد دعویٰ کرنہٕ زِ امہِ غٲر معموٗلی اقدامُک مقصد چھِ کٲشرٮ۪ن ہٕنٛز معاشی، سیٲسی تہٕ سمٲجی فلاح و بہبود۔ مگر وۄنۍ چھِ مودی حکومتٕکۍ یَچھِ اقدام یِم چھِ، تِمو سۭتۍ یہِ واضح سپدان زِ مودی حکومت چھِ کٲشرٮ۪ن ہٕنٛز قومی پہچان تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت ختم کرنس سۭتۍ سۭتۍ مقبوض جوٚم تہٕ کٔشیٖرِ عملاً بھارتٕچ أکِس کالنی منٛز تبدیٖل کرنٕکۍ یَچھِ منصوٗبہٕ ورتاوان۔ کٲشِرۍ چھِ ہیٖلن بہانن تحت پننیو آبٲیی زٔمیٖنو منٛز بے دخل کرنہٕ یِوان، ییٚلہِ زن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی ہیٚنٛدٮ۪ن ہٕنٛزِ آباد کٲری باپتھ نٔوۍ نٔوۍ منصوٗبہٕ ورتاونہٕ یِوان چھِ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی حکوٗمتٕکۍ ظٲلمانہٕ تہٕ سامرٲجی اقدامات چھِ عالمی قوانینن ہٕنٛز تہِ سنگین خلاف ورزی۔ لہذا عالمی برادری پزِ مودی حکومتہٕ کٮ۪ن ظٲلمانہٕ اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔